أسۍ ٲسۍ تعلیٖمی ہٕنٛدۍ جذبات تہٕ گمنڈٕکۍ جذبات زٲنِتھ ہٮ۪کوکھ، یوٚدوَے تُہۍ گمنڈ تعلیٖمی مُتعلق ہیٚچھِتھ ہیٚکِو، تُہۍ سپدِو یِہٕنٛز پٲرزان پانسٕے منٛز تہٕ تُہۍ ہیٚکِو پتہٕ دوٚیمٮ۪ن منٛز تہِ یِم پہچٲنِتھ۔ اَتھ منٛز مہٕ کٔرِو یقیٖن زِ اَسہِ سارنٕے منٛز چھُ تہٕ سانہِ کھۄتہٕ زیادٕ تہِ آسان۔ مگر أسۍ ہٮ۪کو اَتھ جِمنَس منٛز برٛونٛہہ پٔکِتھ تہٕ ہٮ۪کو ہیٚچھان روٗزِتھ۔ گۄڈٕنِچ کَتھ چھِ یہِ زِ حلیٖم اِنسان چھُنہٕ کانٛہہ تہِ دِقت مدد منٛگنَس منٛز۔ ییٚلہِ تِمن اَمیُک حاجت چھُ، خۄدایا، مےٚ کر مدد۔ کینٛہہ وَتہٕ ہاوٕکۍ چھِ پننہِ خٲطرٕ مُشکِل پٲدٕ کران، کیازکہِ تِم چھِنہٕ کٲنٛسہِ تہِ کینٛہہ کرنہٕ دِوان، کیازکہِ کانٛہہ تہِ چھُنہٕ تیُتھ زبر پٲٹھۍ کٲم ہٮ۪کان کٔرِتھ، یوٗت زن تِم پانہٕ تہِ ہٮ۪کان کٔرِتھ۔ سٲری چھِ پانہٕ کرنٕچ کوٗشِش منٛز پانس تباہ کران، کیازکہِ تِم چھِ اتھ قٲبِل آسان زِ تِمن ہِش زان کٲم کیٛاہ ہیٚکہِ نہٕ کٔرِتھ تہِ کٔرِتھ۔ مےٚ پیوٚو نہٕ صرف لوٗکھ کٲم کرناوٕنۍ، ہیٚچھناوٕنۍ، بلکہِ پیوٚم تِمن تِہنٛدۍ طریٖقہٕ تہِ کرٕنۍ۔ شاوُل گوٚو، پٔزۍ پٲٹھۍ، شاوُل گوٚو ٲخٕر کار تیار داوٗد نہِ دٔسۍ گولیات مارناونہٕ خٲطرٕ آمادٕ، مگر تٔمۍ ووٚن تس، "ژٕ لاگ میون زٲر بکتر نٲلۍ، أسۍ چھِ لوٗکن سۭتۍ تی کران، أسۍ چھِ ونان، بہٕ دِمے ژےٚ ذِمہٕ دٲری، مگر ژٕ کر میانہِ طریٖقہٕ کٲم کرٕنۍ، پٔزۍ پٲٹھۍ چھے کرٕنۍ۔ مگر ژٕ کر میانہِ طریٖقہٕ۔" داوٗد گوٚو نہٕ شاوُل سُنٛد زرہ بکتر نٲلۍ لٔگِتھ تہِ کرنس لایق، کیازکہِ خۄداے چھُ اَسہِ سارنٕے الگ طریٖقہٕ کٲم کرنہٕ دِوان۔ اَسہِ پَزِ نتیٖجن مُتعلق زیادٕ ظۄن دیُن۔ یوٚدوَے تۄہہِ صحیح نتیٖجہٕ میلہِ، تیٚلہِ چھُنہٕ تۄہہِ پرٛٮ۪تھ لۄکچہِ کامہِ خٲطرٕ تہِ ہدایت دِنٕچ ضروٗرت۔ لوٗکن دِیِو رژھ کھنٛڈ آزٲدی تہِ۔ تِمن دِیِو بھروسہٕ زِ تُہۍ چھِو تِمن یژھ پژھ دِوان۔ پٔزۍ پٲٹھۍ چھِو تُہۍ تِمن رژھ کھنٛڈ یژھ پژھ دِوان۔ آمیٖن۔ یوحنا 15 چھُ اَسہِ وَنان زِ سون رویہِ کیُتھ گژھِ آسُن، میانہِ کھۄتہٕ الگ ہیٚکہِ نہٕ ژٕ کِہیٖنۍ کٔرِتھ۔ أسۍ چھِ أکِس کُلہِ لنجہِ ہِوۍ۔ أسۍ چھِ پرٛٮ۪تھ کانٛہہ چیٖز زِندٕ روزنہٕ خٲطرٕ لنجہِ نِش میلان تہٕ لَڑ چھِ فقط تَتٮ۪ن الحاظ روزان پوٗرٕ پٲٹھۍ کُلِس تابع، پوٗرٕ تابع۔ یِہے گٔے حلیٖمی، دوٚیمہِ سٕنٛدِس بھروسس پٮ۪ٹھ روزُن۔ کۭتیاہ چھِ یہِ سمجھان زِ یۄس یہِ نٔو ناو اَسہِ آز کل باسان چھِ، تَمیُک وجہ چھُ پانس پٮ۪ٹھ خۄد اعتمٲدی نہٕ آسُن۔ دُنیاہُک بوٚڑ بارٕ مسلہٕ چھُ آز یہِ لنج بٔج کوٗشِش کرنٕچ تہِ چھُنہٕ کِہیٖنۍ مےٚ سمجھ یِوان، لوٗکھ کیٛازِ چھِ خۄدایَس نِش دامُن یژھان چھُڑاوُن، بہٕ چھَس نہٕ بِلکُل زانان۔ مگر میٲنۍ کِنۍ چھَس بہٕ زانان، کیٛازِکہِ تِم چھِ گمنڈس منٛز سونٛچان زِ تِم ہٮ۪کن پنُن لوہ لنگر پانے چلٲوِتھ تہٕ بیٚیہِ تِمن چھنہٕ کانٛہہ تہِ راہبری ضروٗرت تہٕ نہ کَژِ روزنٕچ تِمن چھِ ضروٗرت فقط پننہِ زندگی پانہٕ چلاوٕنۍ کہِ نتیٖجس پتہٕ چھِ تِمن یہِ کتھ بِلکُل واضح سپدان زِ تِم چھِنہٕ اتھ منٛز کامیاب سپدان۔ أسۍ کیٛازِ چھِ ضروٗرت دُنیہٕکۍ مسلہٕ سمجھنہٕ خٲطرٕ مٲہِرن ہٕنٛز؟ اَمیُک وجہ چھُ صاف۔ پٔزۍ پٲٹھۍ اَمیُک کیٛاہ وجہ چھُ؟ سُہ چھُ صاف۔ أسۍ گژھو نہٕ خۄدایَس نِش دوٗر گژھنٕچ کوٗشِش کرٕنۍ۔ پٔزۍ پٲٹھۍ، سُہ چھُنہٕ کُنہِ تہِ گژھن وول۔ پٔزۍ پٲٹھۍ چھُنہٕ کُن گژھن وول۔ آمیٖن۔ کَژِ رَٹُن یَژھان، تِم چھِنہٕ یَژھان تِمن گژھِ وَنُن کہِ کانٛہہ تِمن کیٛاہ چھُ کَرُن۔ بہٕ چھَس زانان سُہ سخت رویہِ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ سُہ چھُ چلان۔ تیُتھ رویہِ، اکھ وجہ چھُ یہِ زِ لوٗکن سۭتۍ چھُ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ خراب ورتاو اوسمُت سپدان۔ تِہنٛدیو حٲکمو چھُنہٕ تِمن سۭتۍ ٹھیٖک ورتاو آسان کوٚرمُت، تَمہِ کِنۍ چھِ تِم تِژھ حالژِ منٛز ییٚتٮ۪تھ نہٕ تِم کانٛہہ کنٹرول چھِ یژھان کرُن۔ بہٕ چھَس سمجھان زِ یہِ چھُ اکھ مسلہٕ، مگر أسۍ چھِنہٕ پنُن پوٚت کال اکھ بہانہٕ دِوان بننہٕ خۄداے سٕنٛز فرما بردٲری کرنہٕ باپتھ۔ میٲنۍ مٲلۍ اوس میون استحصال کوٚرمُت تہٕ اَوٕ کِنۍ اوس مردن کُن میون رویہِ تیُتھ سخت زِ بہٕ ٲسٕس نہٕ تِمن نِش پوٚت ہٮ۪کان ہٮ۪تھ، تہٕ زِ تَمہِ رویہِ کِنۍ ٲسٕس نہٕ بہٕ میانہِ خٲطرٕ اکھ زبر ازدواجی زندگی شروٗع کرٕنۍ یژھان۔ خۄدایَن چھِ مردن تہٕ زنان بنٲومٕتۍ، یتھ زن تِم اکہِ دٔرِکۍ پٲٹھۍ کٲم ہٮ۪کن کٔرِتھ۔ زنان چھِ مردن سۭتۍ تلپتہِ منٛز کینٛہہ درٛامٕژ۔ سۄ آیہِ تس سٕنٛزِ لرکانہِ منٛز کڑنہٕ، یُتھ زن سۄ تس سۭتۍ سۭتۍ روزِ۔ پٔزۍ پٲٹھۍ یُس تس سۭتۍ سۭتۍ روزِ ہمیشہٕ، نہ کہِ تس تابع۔ مگر توتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز ٹھیٖک پٲٹھۍ تھاونٕچ ضروٗرت۔ خۄداے چھُنہٕ فقط اَسہِ کَژِ رَٹنہٕ خٲطرَے یوت پانَس تابع یَژھان تھاوُن۔ سانہِ زِندگی منٛز تہِ اَکھ نظام، مول، اولاد تہٕ ذاتِ پاک۔ ذاتِ پاک یہِ تہِ کینٛہہ چھُ کران، سُہ اولاد سُنٛد بجر خٲطرٕ آسان، تہٕ اولاد چھُ تہِ کینٛہہ کران، سُہ مٲلۍ سٕنٛدِ بجر خٲطرٕ کران، تہٕ تٔمۍ سٕنٛدِ تَمہِ رویہِ موٗجوٗب چھُ سُہ مول تس کُن زوٚن دِوان، تہٕ یِتھ پٲٹھۍ اکھ أکۍ سُنٛد اہمیت باسان یِوان۔ اَسہِ پَزِ تہِ ہیٚچھُن زِ سٲری لوٗکھ چھِ ہِوی آسان۔ مےٚ سۭتۍ اوس واریاہ مردو خراب ورتاو کوٚرمُت، ییٚمیُک بدلہٕ مےٚ تس ہیوٚژیو ہیوٚن، یُس مےٚ سۭتۍ زبر ورتاو اوس کران۔ پٔزۍ پٲٹھۍ ٲسٕس بہٕ دَپان، سُہ اوس زبر ورتاو کران مےٚ سۭتۍ۔ أسۍ چھِ اکثر یِتھ پٲٹھۍ کران، أسۍ چھِ عام طور أکۍ سُنٛد ضد بیٚیِس پٮ۪ٹھ کڑان۔ لوٗکھ چھِنہٕ یہِ سمجھِتھ ہٮ۪کان، کیازِکہِ تِم چھِ اَسہِ سۭتۍ فقط لول ورتاوُن یژھان۔ اَوٕ کِنۍ پَزِ نہٕ اَسہِ پننہِ پوٚت کالُک کرٛیژھر دوٚیمٮ۪ن پٮ۪ٹھ ظٲہِر کرُن۔ میٲنۍ کِنۍ چھُنہٕ اَسہِ مُصیٖبتس منٛز مُقابلہٕ کرنس بہران۔ بہٕ چھَس نہٕ یہِ وعدٕ تہِ کران زِ تۄہہِ کیٛاہ ہیٚکہِ نہٕ کانٛہہ تہِ مُصیٖبت یِتھ۔ بہٕ چھَس نہٕ وعدٕ کران زِ یوٚدوَے تُہۍ نرم رویہِ پاننٲیِو تہٕ تۄہہِ سۭتۍ کیٛاہ کرِ نہٕ تیٚلہِ کانٛہہ تہِ خراب ورتاو یا کینٛہہ کرِ نہٕ تُہُنٛد غلط استعمال۔ مگر یہِ وعدٕ کرٕ بہٕ زِ خۄداے دِیِوٕ تۄہہِ انصاف، تہٕ یوٚدوَے تۄہہِ خۄدایَس پٮ۪ٹھ بھروسہٕ آسہِ تہٕ کانٛہہ اکھ تہِ ہیٚکہِ نہٕ تۄہہِ سۭتۍ خرٲبی کرنہٕ پتہٕ بٔچِتھ۔ خۄداے دی تۄہہِ دۄگنہٕ ینامہٕ ہمیشہٕ۔ آمیٖن۔ عیسیٰ ہن ووٚن زِ سُہ چھُنہٕ پننہِ مرضی تہٕ خۄد اعتمٲدی سۭتۍ کِہیٖنۍ کران۔ ؤلِو وٕچھو یوحنا، کیازِکہِ یہِ چھُ سٮ۪ٹھاہ خۄش یِوُن۔ اے خۄداے، پٔزۍ پٲٹھۍ مےٚ چھُ یاد، یہِ چھُ سٮ۪ٹھاہ خۄش یِوُن۔ خۄداے، مےٚ چھُ یاد، مےٚ کَژِ لَٹہِ پیٚیہِ یہِ آیات وٕچھِنۍ، ییٚلہِ بہٕ حلیٖم بننٕچ کوٗشِش ٲسٕس کران۔ پننِس افراتفریس تابع سپدن خٲطرٕ تہٕ پننہِ منمٲنی نہٕ کرنٕچ۔ کیٛاہ کٲنٛسہِ چھا یُتھ تجرُبہٕ زانٛہہ سپُدمُت؟ بہٕ چھَس یژھان زِ بایبلس منٛز اَمِچ آیژ ورٲے وٕچھِو تُہۍ خۄداے سُنٛد کینٛہہ لفظ پردس پٮ۪ٹھ ییٚتٮ۪تھ۔ وۄنۍ وٕچھِو، عیسیٰ ہن ووٚن، "بہٕ ہٮ۪کہٕ نہٕ پننہِ پانہٕ کِہیٖنۍ کٔرِتھ آزادن طریٖقہٕ سۭتۍ پننہِ مرضی مُطٲبِق، بلکہِ یِتھ پٲٹھۍ خۄداے مےٚ ہیٚچھناوان، ہدایت دِوان چھُ، یا یہِ بہٕ بوزان چھُس، تہِ چھُس بہٕ بیان کران۔ بہٕ چھُس تہِ فٲصلہٕ کران، یِتھ کٔنۍ مےٚ حُکم چھُ میلان۔ بہٕ یِتھ پٲٹھۍ بوزان چھُس، تِتھ پٲٹھۍ چھُس فٲصلہٕ تہِ کران، تہٕ میون فٲصلہٕ چھُ قونوٗنی طور صحیح آسان۔" وۄنۍ بوٗزِو یہِ، کیازِکہِ بہٕ چھُس نہٕ پنٕنۍ مرضی یژھان، یہِ مےٚ خۄش چھُ کران، تہِ کرنس چاہت چھنہٕ مےٚ، مگر یُس مےٚ سوٗزمُت چھُ، تسٕنٛز مرضی چھُس بہٕ یژھان۔ ہمیشہٕ ییٚمۍ بہٕ سوٗزمُت چھُنس، تسٕنٛز مرضی چھُس یژھان۔ ییٚتہِ چھُ شاید کانٛہہ یَس زَن بیٚیہِ 5 ؤرِین پرٛٮ۪تھ صُبحس یہِ پرنٕچ ضروٗرت چھِ۔ آمیٖن۔ اکھ حلیٖم شخص چھُ محتاط روزان زِ دوٚیمِس کٲنٛسہِ گوٚژھ نہٕ زکھ واتُن۔ سُہ چھُنہٕ سنگ دِل، تیز یا دباو تراون وول آسان، بلکہِ چھُ نرم تہٕ پُرسکوٗن وول آسان۔ تِمو کتھو دٔسۍ ہیٚچھِو، یِم تۄہہِ سۭتۍ چھِ سپٕزمٕژ، زِ تۄہہِ کیٛاہ پزِ نہٕ دوٚیمٮ۪ن سۭتۍ کرُن۔ مےٚ چھِ پننہِ زندگی منٛز بُرٕ ورتاو کرن وٲلِس تحت کٲم کٔرِتھ کینٛہہ بجہِ کتھٕ تہِ ہیٚچھمٕژ۔ تٔمۍ کٔر نہٕ مےٚ مدد، یُتھ بہٕ وٕنکیٚس چھَس بنیمٕژ، یوٚدوَے بہٕ لوٗکن سۭتۍ خراب ورتاو کران تہِ چھَس، تہٕ مےٚ چھِ یہِ غلط فہمی آسان زِ بہٕ کیٛاہ سنا چھَس یہِ کران۔ مےٚ چھِ یہِ غلط فہمی سپدان، بہٕ کیٛاہ سنا چھَس یہِ کران۔ بہٕ چھَس یہِ زانان زِ کُنہِ مقصد باپتھ تہٕ لوٗکن زکھ واتنٲوِتھ ہیٚکہِ نہٕ أسۍ یہِ وۄمید کٔرِتھ زِ سانہِ زندگی پٮ۪ٹھ گژھِ خۄداے سُنٛد رحمت قوت آسُن۔ اَسہِ پَزِ دوٚیمٮ۪ن سۭتۍ پننہِ ورتاوس مُتعلق زیادٕ احتیاط ورتاوُن۔ اَسہِ پَزِ سُہ بیول وَوُن یَتھ زَن نیٚنٛدرِ وَنہِ آمیٖن۔ عیسیٰ ہن ووٚن، "بہٕ چھُس نہٕ سنگ دِل، کرٛوٗٹھ، تیز تہٕ دباو تراون وول۔" پٔتمہِ ہفتہٕ گٔے مےٚ ڈیوس سۭتۍ ہنا مُژُکری، کٲنٛسہِ تہِ خانٛدر کٔرمٕتۍ سٕنٛدۍ پٲٹھۍ۔ آمیٖن۔ عیسیٰ ہن ووٚن، "بہٕ چھُس نہٕ سنگ دِل، کرٛوٗٹھ، تیز تہٕ دباو تراون وول۔" پٔتمہِ ہفتہٕ گٔے ڈیوس سۭتۍ مےٚ ہنا مُژُکری، کٲنٛسہِ خانٛدر کٔرمٕتۍ سٕنٛدۍ پٲٹھۍ۔ اَسہِ دۄشوٕنی چھِ تِتھۍ عادت یِم نہٕ بیٚیِس خۄش کرن۔ سُہ آو مےٚ نِش اکھ پریشان کرن وول عادت ہٮ۪تھ، ییٚلہِ زن بہٕ ٲسٕس نہٕ یژھان زِ سُہ گوٚژھ پنٕنۍ سۄ پریشٲنی مےٚ نِش ہٮ۪تھ یُن۔ بہٕ ٲسٕس یژھان خلوت روزُن۔ مےٚ ٲس بسترس پٮ۪ٹھ لر ترٲومٕژ۔ بہٕ ٲسٕس آرام سان کیٛاہ تام وٕچھان۔ سُہ آو مےٚ سۭتۍ کینٛہہ وقت گُزارنہِ تہٕ تٔمۍ ہیٚژ شروٗع کرٕنۍ پنٕنۍ اکھ سۄ تِژھ کٲم یۄس سُہ تہٕ ڈاگی چھُ کران تہٕ چھِ مےٚ کھران سۄ۔ پٔزۍ پٲٹھۍ، تہٕ مےٚ ووٚن تس، "کیٛاہ ژٕ کرکھ نہٕ یہِ کرُن بنٛد تہِ؟" پٔزۍ پٲٹھۍ، تٔمۍ ووٚن تورٕ، "ژٕ کرکھ نہٕ یہِ کرُن بنٛد؟" تہٕ تٔمۍ ووٚن مےٚ، "ژےٚ کیٛاہ پریشٲنی چھےٚ امہِ سۭتۍ؟" مےٚ ووٚن تس، "ژےٚ کیٛاہ پرواے چھُے زِ بہٕ کیٛاہ چھَس پریشٲنی چھَس؟ ژےٚ گژھی پانس آرام یُن۔" سُہ ووٚتھ تھوٚد تہٕ گوٚو دوٚیمِس کمرس منٛز۔ "مےٚ چھَنہٕ ییٚتہِ روزنٕچ ضروٗرتٕے، پٔزۍ پٲٹھۍ چھَم نہٕ ییٚتہِ روزنٕچ ضروٗرت کینٛہہ۔" تہٕ یُتھ زن تھوٚد ؤتھِتھ درٛاو، مےٚ باسیو زِ مےٚ پزِ ٲس بنٛد تھاوُن۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ سونٛچان؟ مےٚ پزِ ہے ٲس بنٛد تھاوُن، اَوٕ کِنۍ ٹھہرییَس بہٕ کینٛژس کالس تہٕ کینٛژس مِنٹس انتظار کٔرِتھ سوٗنٛچ مےٚ، جان گوٚو، یوٚدوَے بہٕ توٚتتھ گٔژھِتھ معٲفی منٛگہٕ ہا، کیٛازِکہِ مےٚ ہیٚچھ اکھ کتھ، یۄس بہٕ تۄہہِ از ونٕنۍ چھَس یژھان، اکھ حلیٖم انسان چھُ سکوٗن قٲیِم یژھان تھاوُن۔ یوٚدوَے تۄہہِ منٛز رژھ کھنٛڈ تہِ حلیٖمی آسہِ، تہٕ تُہۍ کٔرِو ضروٗرت کھۄتہٕ تہِ زیادٕ کوٗشِش دوٚیمِس سۭتۍ سکوٗن سۭتۍ قٲیِم کرنہٕ خٲطرٕ، چاہے قصوٗر کٲنٛسہِ ہُنٛد تہِ ٲسۍتن۔ اما پوٚز، تُہۍ کٔرِو سکوٗن قٲیِم۔ اَوٕ کِنۍ گٔیَس بہٕ، کیٛاہ یہِ چھُ کرُن مُشکِل سٮ۪ٹھاہ؟ کیٛاہ یہِ چھا مےٚ گژھِ ہا ناراض؟ توتہِ ووٚن مےٚ گژھِ معٲفی دِنۍ۔ یوٚدوَے تۄہہِ دِلس لوٚگوُ، بہٕ ٲسٕس زانان زِ بہٕ ٲسٕس خۄد غرض لگان۔ بہٕ چھَس شرمسار تہٕ ووٚن، کینٛہہ پرواے چھُنہٕ، بہٕ چھُس سمجھان۔ مےٚ سوٗنٛچ، پٔزۍ پٲٹھۍ، بہٕ چھُس یہِ سمجھان۔ مےٚ سوٗنٛچ یہِ۔ شُکریہ عیسیٰ۔ بہٕ گٔیَس بیٚیہِ شۄنٛگنہِ۔ تہٕ مےٚ باسیو سٮ۪ٹھاہ جان۔ بہٕ ٲسٕس نہٕ زانان زِ تَس آوا سمجھ کِنہٕ نہ۔ تہٕ نہ اوس مےٚ تَمیُک پرواے، پٔزۍ پٲٹھۍ اوس نہٕ مےٚ پرواے۔ آمیٖن۔ کَژِ لَٹہِ چھُ سانہِ خٲطرٕ یہِ جان زِ أسۍ وَنو تِمَن زِ أسۍ چھِ سَمجھان تِہِنٛدِ سَنکی آسُن، اَسہِ پَزِ وَنُن، کینٛہہ چھُنہٕ پَرواے۔ بہٕ چھَس سَمجھان اَمیُک وجہ شاید ہارمونس منٛز یہِ گڑبڑی چھِ گژھان، کینٛہہ چھُنہٕ پَرواے۔ اَکھ حلیٖم اِنسان چھُ احتیاط ورتاوان زِ سُہ کیُتھ ورتاو کَرِ دوٚیمٮ۪ن سۭتۍ ہمیشہٕ۔ بایبلس منٛز چھُ غلطیوں 6 منٛز لیکھِتھ، اَسہِ پَزِ کمزورن ہٕنٛز مجبوٗری کُن برداشت ہاوُن۔ کیٛاہ تۄہہِ چھا اَمیُک مطلب سمجھ یِوان؟ اَسہِ پَزِ کینٛہہ برداشت تہِ کَرُن، اَمیُک وجہ چھُ پتہ تۄہہِ منٛز تہِ آسن کینٛہہ تِژھ کَتھ یِم لوٗکن برداشت چھِ کَرٕنۍ۔ مےٚ چھُ یاد زِ ڈیوس بدلن خٲطرٕ کِتھ پٲٹھۍ ٲسٕس بہٕ دُعا منٛگان۔ میون مطلب چھُ، بہٕ ٲسٕس بٔڑۍ بٔڑۍ دُعا منٛگان، میانہِ خۄدایہِ، ژےٚ چھُے ڈیو بدلاوُن۔ تہٕ بہٕ ٲسٕس فرشس منٛز ٹاس لگاوان، ہے خۄداے، ژےٚ چھُے بدلاوُن، ژےٚ چھے تٔمِس منٛز تبدیٖلی اَنٕنۍ۔ اَکہِ دۄہ بوٗز مےٚ خۄداے وَنان، تٔمۍ ووٚن مےٚ، او خۄداے، ژےٚ چھُے ڈیو بدلاوُن، ژےٚ چھے تبدیٖلی اَنٕنۍ۔ اَکہِ دۄہ ووٚن خۄدایَن مےٚ، ڈیو چھُنہٕ غلط۔ مےٚ سوٗنٛچ، تیٚلہِ کُس چھُ؟ ہاں، تیٚلہِ کُس چھُ سُہ؟ فقط یہِ چھِ، بہٕ چھَس۔ گمنڈُک اثر چھُ وُچھان، أسۍ چھِ دوٚیمٮ۪ن ہٕنٛدِ عٲب لبن یِوان تہٕ أسۍ چھِ تِمن ٹانہٕ بہان ژٹناوان، مگر پننہِ عٲب چھِنہٕ أسۍ زانٛہہ تہِ باسان۔ خٲر ترٛٲوِو، بہٕ چھَس زبر تبلیغ کران۔ بایبلس منٛز چھُ افسیو 4:2 منٛز لیکھِتھ زِ حلیٖم لوٗکن پٮ۪ٹھ چھُنہٕ پوٗرٕ پٲٹھۍ دباو ترٛاوُن آسان۔ مےٚ چھُ یاد، ؤری وادٕ برٛونٛہہ اوس خۄدایَن مےٚ ووٚنمُت، جویس، ژٕ چھَکھ اجازت چٲنۍ کمزوریو خٲطرٕ۔ مےٚ سوٗنٛچ، واہ۔ کیٛاہ سوٗنٛچُم، واہ، خۄداے، اَمہِ کھۄتہٕ زبر کیٛاہ ہیٚکہِ ٲسِتھ؟ یہِ چھَنہٕ کَتھ زِ خۄداے کیٛاہ چھُنہٕ یَژھان زِ أسۍ گژھو نہٕ پنٛنٮ۪ن کمزورین پٮ۪ٹھ حٲوی سپدٕنۍ زانٛہہ تہِ۔ یہِ چھُ عام زِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس منٛز چھِ کینٛہہ کمزوری، یِمَن سۭتۍ تِمَن نِپٹُن چھُ پٮ۪وان۔ تۄہہِ پَزِ تِمو خٲطرٕ خۄداے سُنٛد احسان مند روزُن، کیٛازِکہِ یِتھ پٲٹھۍ ہٮ۪کو تۄہہِ حلیٖم آسنٕچ وۄمید تھٲوِتھ۔ اکھ حلیٖم اِنسان چھُ پننہِ قٲبلیت خٲطرٕ خۄداے سُنٛد احسان مند آسان تہٕ یِمو کمزوریو کِنۍ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ کران۔ پننہِ کمزورین جاننس منٛز تہِ چھُ کھوژان سُہ خۄدایَس تہٕ نہ چھُ سُہ دوٚیمٮ۪ن وننہٕ وِزِ کھوژان۔ تُہنٛز گوٲہی گژھِ نہٕ یِژھ آسٕنۍ زِ تُہۍ کِتھ پٲٹھۍ چھِو پرٛٮ۪تھ کامہِ منٛز کامیاب۔ تُہنٛز گوٲہی ہُنٛد اکھ حصہٕ گژھِ آسُن سُہ چیٖز یَتھ سۭتۍ تُہۍ نِپٹان چھِو ہمیشہٕ، ہمیشہٕ چھِو نِپٹان۔ آمیٖن۔ کیٛازِکہِ تیٚلہِ ہٮ۪کن لوٗکھ دِل کھوٗلِتھ تۄہہِ سۭتۍ کتھ کٔرِتھ۔ مےٚ چھُنہٕ تس نِش تبلیغ بوزُن خۄش کران یُس نہٕ مےٚ زانٛہہ تہِ کینٛہہ ونہِ نہٕ تہٕ فقط تھکہِ ناوٕے یوت۔ بہٕ چھَس خۄش زِ تۄہہِ میٖج کامیٲبی، مگر مےٚ ؤنۍتو، یہِ کِتھ پٲٹھۍ سپُد؟ مےٚ ؤنۍتو، سُہ حٲصِل کرنس کوتاہ وقت لوٚگوٕ تۄہہِ؟ مےٚ ؤنۍتو، تس دوران۔ پولہٕ سٕنٛز کمزوری مُتعلق اوس کٲفی شور ووٚتھمُت وٲرڈ اینڈ فیتھ والٮ۪ن منٛز۔ پولہٕ سٕنٛز کمزوری ٲس نہٕ کینٛژن ہٕنٛدِ موٗجوٗب کانٛہہ بٮ۪مٲرۍ، پزر گوٚو اوس نہٕ امیُک کانٛہہ تہِ پرواے۔ میٛانہِ کِنۍ چھِ اصلی کتھ مٔشراوٕنۍ اَسہِ۔ پولسن ووٚن، مےٚ ٲس سۄ اکہِ کٹکیو پٲٹھۍ جسمس منٛز دِنہٕ آمٕژ۔ مےٚ کٔر ترٛیٚیہِ لٹہِ خۄدایس التجا زِ مےٚ دیٖتو امہِ نِش نجات، مگر تٔمۍ ووٚن مےٚ، رحم و کرم چھُ سٮ۪ٹھاہ چون زِ تکلیف برداشت کرناونہٕ خٲطرٕ۔ پولسن ووٚن، تس ٲس یہِ کمزوری دِنہٕ آمٕژ۔ یُتھ نہٕ تس روحٲنی طور گھمنڈ گژھِ ہے۔ پٔزۍ پٲٹھۍ گژھِ ہے نہٕ تس گھمنڈ تمہِ عظیٖم عرفان کِنۍ، یُس تس خۄدایَن عطا اوس کوٚرمُت۔ خۄداے اوس پولسس عظیٖم طریٖقہٕ استعمال کران۔ پولسس میلۍ تِتھۍ چیٖز، یِہنٛدۍ نہٕ اندازٕ ہیٚکہِ سپدِتھ، تہٕ کینٛہہ چیٖز ٲسۍ تِم تہِ، یِم نہٕ پولس أنٛزرٲوِتھ اوس ہٮ۪کان۔ سُہ یِم تہِ عظیٖم کامہِ اوس کران، تِم اوس خۄداے کہِ کران، تہٕ سُہ اوس خۄداے کِنۍ کران، تہٕ پٔزۍ پٲٹھۍ اوس تٔمۍ سٕنٛدۍ کِنۍ کران۔ سُہ ہیٚکہِ ہے نہٕ پانہٕ تِم زانٛہہ تہِ کٔرِتھ۔ زٕہٕنۍ ہیٚکہِ ہے نہٕ تِم کامہِ أنٛزرٲوِتھ، یِم سُہ ہٮ۪کان اوس کٔرِتھ۔ سُہ تہِ عظیٖم چیٖز اوس کران، یِم خۄداے سٕنٛدِ طرفہٕ ٲسۍ یِوان کرنہٕ۔ آمیٖن۔ تہٕ مےٚ تہِ ٲس کینٛہہ کمزوری، کینٛہہ کمی، مسلہٕ، بے ہمت سپدنٕچ نہ حظ۔ میٲنۍ کِنۍ چھِ واریاہ رہبر یِتھی آسان۔ أسۍ چھِ یژھان سٲری آسہٕ ہن صحیح۔ سانہِ وننہٕ پتہٕ 5 منٹہٕ کرٕ ہا مےٚ سٮ۪ٹھاہ ترقی۔ مےٚ چھِ وُنہِ تہِ سٮ۪ٹھاہ ترقی کرٕنۍ، مگر سٮ۪ٹھاہ ترقی۔ مگر مےٚ پیٚیہِ تِمن لوٗکن ہٕنٛز مخالفت کرٕنۍ، یِم نہٕ تِتھ پٲٹھۍ کٲم چھِ کران، یِتھ پٲٹھۍ مےٚ پسنٛد چھِ۔ مگر زۄن دِو، تمہِ کِنۍ چھَنہٕ مےٚ پانس سۭتۍ نفرت۔ مےٚ چھُنہٕ یہِ وننس منٛز کانٛہہ تکلیف سپدان۔ مےٚ چھُنہٕ یاد پاوان زِ مےٚ چھِ خۄداے سٕنٛز ضروٗرت۔ پٔزۍ پٲٹھۍ، مےٚ چھِ خۄداے سٕنٛز ضروٗرت۔ مےٚ چھُنہٕ یہِ یاد پاوُن۔ آمیٖن۔ ڈیو تہٕ بہٕ چھَس اکثر پننٮ۪ن ابتدٲیی دۄہن ہٕنٛز کتھ کران۔ أسۍ چھِ وُنہِ تہِ ؤریَس منٛز کٔژِ لٹہِ کتھ کران منسٹری ہٕنٛدٮ۪ن تِمن دۄہن ہٕنٛز، ییٚمہِ ساتہٕ أسۍ تِژھ وین ٲسۍ چلاوان، ییٚمِکۍ ٹٲر گِسٲمٕتۍ ٲسۍ تہٕ تِمن ٲس راکھ کھٔژمٕژ۔ أسۍ ٲسۍ ہیٚچھناونہٕ خٲطرٕ گژھان تہٕ ہوٹلس منٛز ٹھہرنہٕ خٲطرٕ ٲسۍ نہٕ اَسہِ پونٛسہٕ۔ واپس یِنہٕ وِزِ یوٗتاہ تہِ مُمکِن اوس، توٚتام ٲسۍ أسۍ گٲڑۍ چلاوان۔ تَمہِ پتہٕ ٲسۍ کُنہِ فاسٹ فوڈ ریستورانس منٛز پارکنگ خٲطرٕ گٲڑۍ رُکاوان، یُتھ زن أسۍ ڈیوس کینٛژھ کالس آرام کرِ ہے تہٕ أسۍ گژھہو گرٕ۔ اَسہِ وٕچھ اَکہِ دۄہ کینٛہہ تصویٖر، یِم زن سٮ۪ٹھاہ پرٛانہِ آسہٕ۔ اَسہِ وٕچھ اکھ تصویٖر، تتھ منٛز ڈیو تہٕ بہٕ بیٚیہِ اکھ شخص، سُہ اوس گٮ۪وان تہٕ اَکہِ ساتہٕ گِٹار تہٕ پیانو تہِ اوس بجاوان پٔزۍ پٲٹھۍ۔ سانہِ منسٹری ہٕنٛز شروٗعات چھِ فرشس پٮ۪ٹھ 50 لوٗکو سۭتۍ سپٕزمٕژ، یِمو أسۍ ہیٚچھناوان ٲسۍ 5 ؤرین تام، تہٕ اَمہِ پتہٕ کٔر اَسہِ علاوٕ بیٚیہِ اکھ بایبل سٹڈی۔ تَمہِ پتہٕ کٔر مےٚ بیٛاکھ اکھ کٲم 5 ؤرین۔ زانان چھِو، تُہۍ ہیٚکِو نہٕ توٚتام حٲکِم بٔنِتھ، یوٚتام نہٕ تۄہہِ ماتحت روزُن تگہِ۔ سٮ۪ٹھاہ لوٗکھ چھِنہٕ زانان حکمت ماتحت روزُن، تِم چھِ فقط حٲکِم روزُن یژھان، تِم چھِ صرف باس بنُن یژھان۔ تۄہہِ چھَنہٕ شاید سۄ جاے پسنٛد، ییٚتہِ تُہۍ وُنہِ کیٛاہ چھِو، مگر تُہنٛدِ خٲطرٕ چھِ یہِ شاید اکھ خٲصیت جاے، تہٕ یوٚتام تُہۍ واتُن چھِو تہٕ یژھان، شاید چھِو نہٕ تُہۍ تتٮ۪تھ، مگر خیال تھٲیِو، ییٚلہِ تۄہہِ خۄداے تۄہہِ ترقی دیُن یژھِ، تہٕ سُہ دی تۄہہِ ترقی، تہٕ یوٚدُے وُنہِ دی نہٕ، تیٚلہِ پزِ تۄہہِ خۄداے سُنٛد احسان مند روزُن زِ خۄداے چھُ کُنہِ تہِ تۄہہِ منٛز کانٛہہ کٲم کرناوان، ییٚلہِ تۄہہِ مدد میلہِ، توٚتام ہیٚکہِ تۄہہِ لوٗکن سۭتۍ صحیح ورتاو کرُن۔ مےٚ چھُ بھروسہٕ زِ حلیٖم انسان چھُ ؤلۍ ؤلۍ معٲفی دِوان، ؤلۍ ؤلۍ چھُنہٕ ناراض سپدان، تہٕ سُہ چھُ آرام سان خۄداے سٕنٛدِ انصاف خٲطرٕ انتظار کران۔ میٛانہِ کِنۍ ییٚلہِ أسۍ معٲفی دِمو، نہ أسۍ تِم گمنڈُک اظہار کران چھِ، پٔزۍ پٲٹھۍ چھِ أسۍ گمنڈُک اظہار کران۔ اوہ، اوہ۔ مےٚ ووٚن، میٛٲنۍ کِنۍ ییٚلہِ نہٕ أسۍ معاف کرو، مگر تۄہہِ چھُنہٕ معلوٗم زِ تٔمۍ کیٛاہ کوٚر مےٚ سۭتۍ۔ ٹھٔہرِو، ٹھٔہرِو، ٹھٔہرِو۔ تۄہہِ کیٛاہ چھُو خۄداے سۭتۍ کوٚرمُت؟ تۄہہِ چھُنہٕ معلوٗم تٔمۍ کٔژِ لٹہِ چھُو سۄ کٲم کٔرمٕژ۔ ہنا ٹھٔہرِو، ٹھٔہرِو، ٹھٔہرِو۔ تۄہہِ کٔژِ لٹہِ چھَو سۄ کٲم کٔرمٕژ تہٕ خۄدایَس چھُ تَمہِ خٲطرٕ تۄہہِ معٲفی پیٚمٕژ دِنۍ؟ وٕچھِو، سُہ چھُنہٕ زٕہٕنۍ سۄ کٲم کرنہٕ باپتھ وَنان، یُس نہٕ سۄ پانہٕ سانہِ خٲطرٕ کرنَس تیار چھُ۔ زٕہٕنۍ چھُنہٕ سُہ وَنان، یُس نہٕ سُہ پانہٕ کرنہٕ خٲطرٕ تیار چھُ آسان، وَنہِ نہٕ تۄہہِ زانٛہہ تہِ۔ میتھیو 18 منٛز چھِ کہانی اکھ شخصس مُتعلق، یُس قرض اوس چُکاوان۔ تس دِژ تٔمۍ معٲفی، یُس قرض وول اوس۔ معٲفی حٲصِل کرن وول درٛاو نٮ۪بر تہٕ 20 ٹوپٮ۪ن خٲطرٕ کَرٮ۪ن ہوٚٹ چیٖرنٕچ کوٗشِش۔ خۄداے چھُنہٕ یژھان زِ أسۍ گژھو یِتھۍ بنٕنۍ۔ حلیٖم شخص چھُ وَنان، یوٚدوَے خۄداے سُنٛد رحم و کرم آسہِ نہٕ، تہٕ مےٚ آسہِ ہے نہٕ بُرٕ حالت۔ حلیٖم شخص چھُ وَنان، مےٚ چھُنہٕ تۄہہِ معٲفی دِنس منٛز کانٛہہ دِقت، کیٛازِکہِ مےٚ چھِ پانس تِتھی مسلہٕ۔ تہِ یہِ زن دوٚیمٮ۪ن کٲنٛسہِ اَسہِ سۭتۍ ٲسۍ کوٚرمُت، مگر یہِ چھُ سٮ۪ٹھاہ اہم زِ اَسہِ پزِ ؤلۍ ؤلۍ معٲفی دِنۍ، یہِ سمجھِنۍ زِ خۄداے کٔژِ لٹہِ چھُ دۄہے اَسہِ معٲفی دِوان ہمیشہٕ۔ یِم دُنیاہَس منٛز ساروی کھۄتہٕ خوٗبصوٗرت چیٖز، تہٕ یِم چھِ اَسہِ راحت تہٕ سکوٗن دِوان، ہمیشہٕ سکوٗن دِوان اَسہِ۔ پٔزۍ پٲٹھۍ، اَسہِ چھُ اَتھ لایق بناوان سُہ۔ آمیٖن۔ تسُنٛد رحم و کرم چھُ پرٛٮ۪تھ دۄہ سانہِ خٲطرٕ نوٚو۔ آفتابس مہ دِیِو پننِس غوسس پٮ۪ٹھ لوسنہٕ۔ یِتھ پٲٹھۍ مہ کھوٗژِو شیطان سٕنٛدِ خٲطرٕ دروازٕ مہ کھوٗلِو۔ مےٚ چھُ باسان زِ اَسہِ چھُ گۄڈَے احساس سپُدمُت تہٕ أسۍ کرو اتھ مُتعلق بیٚیہِ تہِ کینٛہہ کتھ۔ تُہۍ ہیٚکِو پنٕنۍ جذباتو دٔسۍ روٗزِتھ، اَسہِ پزِ تہِ کرُن۔ مےٚ چھُ باسان، یہِ چھُ لیٖکھِتھ کلوسیاں 3:13 منٛز، حلیٖمی تہٕ صبر کٔرِو حٲصِل، یوٚدوَے اکھ أکِس سۭتۍ کانٛہہ شکایت آسہِ، سۄ کٔرِو برداشت، تہٕ اکھ أکۍ سُنٛد راہ کٔرِو معاف، یِتھ پٲٹھۍ خۄدایَن تُہنٛز غلطی معاف کٔرمٕژ چھِ۔ پنُن پان بے قصوٗر ثٲبت کرنہٕ خٲطرٕ کٔرِو خۄدایَس پٮ۪ٹھ ہمیشہٕ بھروسہٕ۔ ہمیشہٕ کٔرِو بھروسہٕ۔ پنُن پان کٔرِو بے قصوٗر ثٲبت کرنہٕ خٲطرٕ خۄدایَس پٮ۪ٹھ بھروسہٕ، یوٚدوَے تُہۍ سۭتۍ کانٛہہ بُرٕ ورتاو کرِ تہٕ ساروی کھۄتہٕ بہتریٖن کٲم یۄس کٔرِتھ ہیٚکِو، سۄ گٔے معٲفی دِنۍ۔ برٛونٛہہ کٔتھۍ کٔرِو تس سۭتۍ دوستی۔ بہٕ چھَس نہٕ یہِ راے دِوان زِ لُکن دِیِو پنُن استحصال کرنہٕ۔ بایبل چھُ ونان اَسہِ دُشمن معٲفی دِنہٕ خٲطرٕ۔ استحصال کرن وٲلِس، بُرٕ ورتاو کرن وٲلِس سۭتۍ کٔرِو جٲنی۔ مثلاً، تہٕ جان گٔیو، تۄہہِ لوٚگوٕ پتہ کہِ تٔمۍ کٔر سۄ ترقی حٲصِل، ییٚمِچ تۄہہِ وۄمید ٲسوٕ۔ تہٕ جان گٔیو شیطانس بُتھ ژٮ۪نٛڈ دِنہٕ خٲطرٕ، تُہۍ أنِوُن پرٛٮ۪تھ دۄہ صُبحس سُہ پانس سۭتۍ پننہِ گاڑِ منٛز ہمیشہِ دفتر۔ تۄہہِ منٛز چھَنہٕ تِژھ ہٮ۪مت یِژھ نہٕ آسٕنۍ گٔژھ۔ مگر سُہ چھُنہٕ میٲنِس گرس نزدیٖک روزان، تہِ کرنہٕ باپتھ پیٚیہِ مےٚ خاص کوٗشش کرٕنۍ۔ حلیٖم شخص چھُ سکوٗن قٲیِم کرن وول آسان۔ سُہ چھُ پۄختہٕ آسان۔ متی 5:9 مُطٲبِق چھِ تِم لُکھ خۄدایَس سٮ۪ٹھاہ ٹٲٹھۍ یِم مِیُل کرناوان چھِ، تِم چھِ خۄداے سٕنٛدۍ گوٚبٕرۍ آسان۔ آمیٖن۔ ییٚلہِ تُہۍ پانس حلیٖم بناونہٕ خٲطرٕ تیار چھِو آسان، ییٚلہِ تُہۍ سکوٗن قٲیِم کرنہٕ خٲطرٕ حالاتو مُطٲبِق تال میل کرنہٕ خٲطرٕ تیار چھِو آسان، تہٕ سۄے چھِ پۄختگی تہٕ یِہے ہیٚچھنَس لوٚگ مےٚ سٮ۪ٹھاہ وقت، سٮ۪ٹھاہ وقت۔ آمیٖن۔ واریاہ، واریاہ، واریاہ وقت لوٚگ مےٚ ہیٚچھنَس منٛز۔ یہِ ؤلِو وٕچھو فِلپِیو 2:2، 2:5۔ تہٕ میٲنۍ یہِ مسرت کٔرِو پوٗرٕ تہٕ اَکوے خیال، اَکوے لول تہٕ اَکی من روٗزِو۔ اَپزُے ہاو باو خٲطرٕ مہ کٔرِو کینٛہہ، تُہۍ زانٛہہ تہِ خۄد غرضی مُژُکری دٔسۍ مہ کٔرِو غلط کامہِ۔ حلیٖمی سان میون اکھ بیٛاکھ پنُن تہِ کھۄتہٕ جان۔ اَمیُک مطلب گوٚو نہٕ پنُن پان چھُ کم زانُن، بلکہِ یہِ زِ دوٚیمٮ۪ن مُتعلق کٔرِو جان راے قٲیِم۔ اَسہِ پَزِ دوٚیمٮ۪ن منٛز تہِ فِکر تھاوٕنۍ۔ یُتھ مِزاز عیسیٰ ہَس اوس، تیُتھ مِزاز ٲسنو تۄہہِ تہِ۔ حلیٖمی منٛز کٔرِو تسٕنٛز مِثالہِ ہُنٛد استعمال۔ حلیٖم شخص چھُنہٕ پانس ضروٗرت کھۄتہٕ زیادٕ اہمیت دِوان، زانٛہہ تہِ چھُنہٕ دِوان۔ تُہۍ کٔرِو ہر کٲنٛسہِ ہٕنٛز فِکر تہٕ ہر کٲنٛسہِ ہٕنٛز فِکر، پرٛٮ۪تھ دۄہ کٔرِو ہر کٲنٛسہِ ہٕنٛز فِکر تہٕ اہمیت دِیِو۔ تہٕ یِہوٚے طریٖقہٕ کَرِ حلیٖم اِنسانَس برٛونٛہہ کُن پَکناوِ۔ تیُتھ مِزاز ٲسنو تۄہہِ تہِ۔ حلیٖمی منٛز کٔرِو تسٕنٛز مِثالہِ ہُنٛد استعمال۔ حلیٖم شخص چھُنہٕ پانس ضروٗرت کھۄتہٕ زیادٕ اہمیت زانٛہہ تہِ دِوان، زٕہٕنۍ تہِ چھُنہٕ دِوان۔ رومیو 12 منٛز چھُ وننہٕ آمُت، یِتھ پٲٹھۍ سمجھُن پزِ، تمہِ علاوٕ گژھِ نہٕ پنُن پان زانٛہہ تہِ سمجھُن۔ خۄداے چھُ پرٛٮ۪تھ کٲنٛسہِ پننہِ بِترِ مُطٲبِق رحم عطا کوٚرمُت، پننہِ گاٹجار مُطٲبِق سمجھو پننِس پانس۔ امہِ پتہٕ چھُ وننہٕ آمُت زِ کِتھ پٲٹھۍ چھِ بیوٚن بیوٚن شخصن بیوٚن بیوٚن قٲبلیت آسان تہٕ تہِ خۄداے سٕنٛدِ دٔسۍ عطا کرنہٕ آمژٕ قٲبلیت مُطٲبِق الگ الگ کامہِ چھِ تِم کران، ہمیشہِ خۄداے سٕنٛدِ مُطٲبِق۔ أسۍ چھِ یہِ سبق ہیٚچھناونہِ خۄداے سٕنٛدِ اَکہِ نتہٕ اَکہِ دوٚیمہِ طریٖقہٕ۔ تۄہہِ یۄس تہِ قٲبلیت خۄداین عطا چھنو کٔرمٕژ، تۄہہِ پزِ تتھ مُتعلق خۄش روزُن تہٕ زانٛہہ تہِ پزِ نہٕ دوٚیمہِ سٕنٛز قٲبلیت کِنۍ تس سۭتۍ ضد تھاوٕنۍ۔ تہٕ نہ پزِ تس سۭتۍ مُقابلہٕ کرنہٕ خٲطرٕ برابری کرٕنۍ۔ خۄداے کرناوِ تۄہہِ دٔسۍ تِتھ پٲٹھۍ کٲم، یِتھ پٲٹھۍ سُہ دوٚیمِس کٲنٛسہِ دٔسۍ کرناوان چھُ۔ اَسہِ پزِ کینٛہہ خۄدایس عطا کوٚر، گھمنڈ کِنۍ چھُنہٕ اَسہِ تَمہِ سۭتۍ تسلی یِوان، تہٕ ییٚلہِ أسۍ انداز چھُ سپدان زِ اَسہِ پزِ تہِ کرُن زِ زَن بیٛاکھ کانٛہہ کران چھُ، تہٕ پزِ تیُتھ بنُن تہٕ اَسہِ نِش تہِ گژھِ تہِ آسُن زَن تِمن نِش چھُ اَسہِ۔ اَسہِ میلہِ نہٕ توٚتام راحت، یوٚتام نہٕ أسۍ دوٚیمِس مُتٲثر کرنُک خیال ترک کرو نہٕ۔ حلیٖمی تہٕ خوٗبصوٗرتی عطا کرنہٕ خٲطرٕ پزِ خۄدایس ہمیشہِ شُکر گُزار روزُن، ہمیشہِ پزِ اَسہِ شُکر گُزار روزُن، ہمیشہِ۔ پنُن پان گژھِ نہٕ زانٛہہ تہِ خۄداے سٕنٛدِ کھۄتہٕ توٚت زانُن۔ آمیٖن۔ زانٛہہ تہِ مہ زٲنِو پنُن پان خۄدایس تھوٚد۔ پٔزۍ پٲٹھۍ مہ زٲنِو خۄدایس تھوٚد زانٛہہ۔ بہٕ چھَس مانان زِ حلیٖمی چھِ پٔزۍ پٲٹھۍ اکھ خوٗبصوٗرت چیٖز۔ سُہ چھُ اکھ اہم خاص گُن یُس اَسہِ ژھانٛڈُن پزِ۔ حلیٖمی ہٕنٛدۍ چھِ واریاہ نِشانہِ آسان تہٕ تَمہِ منٛز چھِ اکھ خۄدایَس پٮ۪ٹھ یقیٖن کرنُک۔ ییٚلہِ أسۍ خۄدایَس پٮ۪ٹھ یقیٖن چھِ کران تہٕ پنُن پان مسلہٕ حل کرنٕچ تِم کوٗشِش چھِنہٕ کران، تہٕ سۄ چھِ حلیٖمی ہٕنٛز نِشٲنۍ آسان۔ مےٚ چھُ یقیٖن زِ اَمہِ علاوٕ چھُ حلیٖمی اِنسان ہمیشہِ خۄداے سُنٛد احسان مند آسان پننٮ۪ن قٲبلیتن باپتھ، تِمن چیٖزن باپتھ یہِ سُہ کران چھُ۔ أسۍ چھِ یژھان زِ تُہۍ پرٛزنٲیِو پانس منٛز مسیحیت، تاکہِ تُہۍ روٗزِو نہٕ ہمیشہِ کینٛہہ کرنٕچ کوٗشِش کران۔ ییٚلہِ أسۍ ہمیشہِ لوٗکن برٛونٛہہ کنہِ ثٲبت کرنٕچ کوٗشِش چھِ کران، تیٚلہِ چھُ اَسہِ منٛز غروٗر جذبات یِوان۔ سٮ۪ٹھاہ جان زِ أسۍ چھِ یِتھۍ آسان، تِتھۍ چھِ۔ پانس نہٕ پرٛزناونٕچ کانٛہہ وجہ، سٮ۪ٹھاہ مسلہٕ۔ تِمن خۄداے سُنٛد وعدٕ تحفس منٛز دیُن سٮ۪ٹھاہ جان روزِ۔ منٛگنٲیِو یہِ تہٕ بوزُن کٔرِو شروٗع، تاکہِ تُہۍ ہیٚکِو زِندگی ہُنٛد لُطف تُلِتھ ییٚمہِ باپتھ عیٖسیٰ ووٚن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیٖسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیٖسیٰ سُنٛد محبت۔